مےٚ ؤژھ لۄکٕٹ ہِش نِچ، مطلب، مےٚ چھِ 8 ؤرِش نِچ۔ دوٚپُن، یِم کیٛاہ وَنان گاڑِ؟ بہٕ ہسا کٕنہٕ عُبا، بہٕ کٕنہٕ پَنٕنۍ بَکوَٹ۔ لایلَس بہٕ گوٚم، بہٕ کٕنہٕ عُبا پَنٕنۍ بَکوَٹ، بہٕ دِمہٕ حامد صٲبنہِ گاڑِ خٲطرٕ۔ بہٕ چھُس دَپان، میٲنۍ بَچہٕ لٔگِن حامد صٲبنہِ چپلہِ بَلاے۔ میون آل عیال مال جان لٔگِن حامد صٲبنہِ چپلہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم سٲری بیٚنہِ بٲے آسن ٹھیٖک پٲٹھۍ۔ تُہۍ ٲسِو سٲری زانان وٕنکیٚس چھِ اکھ کنٹروورسی چلان حامد صٲبس خلاف۔ اللہ تعالیٰ زانان بہتر کیٛاہ حقیٖقت کیٛاہ چھِ، تہِ زانہِ اللہ تعالیٰ۔ تُہۍ چھِو پانہٕ وٕچھان لُکن ہٕنٛدۍ جذبات کیٛاہ چھِ۔ یہِ چھُ لُکن ہٕنٛدٮ۪ن دِلن منٛز حامد صٲبُن محبت۔ مگر یَوٕ پٮ۪ٹھ گٔے واریاہ کینٛہہ ویٖڈیو وایرل، ییٚمہِ سۭتۍ دِلس منٛز شک چھُ گژھان۔ یہِ ٲسۍتن کانٛہہ تہِ، گۄڈٕ کٔرِن اللہ تعالیٰ پرٛٮ۪تھ أکِس پردٕ پوشی، کیٛازِ عٲب لد چھُ پرٛٮ۪تھ کانٛہہ، غلطی چھِ گژھان پرٛٮ۪تھ أکِس۔ گۄڈٕ وٕچھو یہِ ویٖڈیو کلپ، اَمہِ پتہٕ کرو مزیٖد برٛونٛہہ کُن کتھ۔ مےٚ ؤژھ لۄکٕٹ ہِش نِچ، مطلب، مےٚ چھِ 8 ؤرِش نِچ۔ دوٚپُن، یِم کیٛاہ وَنان گاڑِ؟ بہٕ ہسا کٕنہٕ عُبا، بہٕ کٕنہٕ پَنٕنۍ بَکوَٹ۔ لایلَس بہٕ گوٚم، بہٕ کٕنہٕ عُبا پَنٕنۍ بَکوَٹ، بہٕ دِمہٕ حامد صٲبنہِ گاڑِ خٲطرٕ۔ بہٕ چھُس دَپان، میٲنۍ بَچہٕ لٔگِن حامد صٲبنہِ چپلہِ بَلاے۔ میون آل عیال مال جان لٔگِن حامد صٲبنہِ چپلہِ بَلاے۔ پُلوامہِ پٮ۪ٹھ چھِ أسۍ آمٕتۍ یور۔ بہٕ ووتُس یوت، ییٚتہِ چھُ مےٚ جامع مسجد تہِ بوٚڑ بارٕ ترٛےٚ پور۔ یہِ تہِ چھُ بٔرِتھ، باتھ روٗم منٛز باس، یہِ تہِ چھُ بٔرِتھ، پارک نیٚبرٕ کنہِ، یہِ چھُ شہرٲے پارک تہٕ یہِ تہِ آیہِ بٔرِتھ، سڑک تہِ آیہِ بٔرِتھ۔ ہم بچے بھی دیں گے، جان بھی دیں گے، ہمیں کوئی ڈر نہیں ہے۔ یہ آپ دیکھ سکتے ہیں، حامی صاحب مسجد میں اندر جا چکے ہیں، لیکن اتنا پبلک زیادہ ہے کہ اب اندر جانے کی کوئی جگہ نہیں ہے۔ یہاں بھی ریئلٹی کیٛاہ چھِ؟ سندیپ ماوا چھا پوٚز وَنان یا حامی صٲب چھا پوٚز وَنان؟ لُکھ تہِ چھِ وۄنۍ گٔمٕتۍ پریشان۔ یا گژھِ لایِو ڈِبیٹ گژھُن، یَتھ منٛز سورُے نَنہِ ہا دۄیو منٛز کُس چھُ غلط۔ یَپٲرۍ گٔے اَکھ کال رِکارڈِنٛگ تہِ لیٖک، ییٚمہِ کہِ وجہ سۭتۍ اِنسان شکَس منٛز چھُ مُبتلا گژھان۔ تُہٕنٛز کیٛاہ راے چھِ؟ کمنٹ باکسَس منٛز ؤنۍزیو سٲری پَنٕنۍ پَنٕنۍ راے۔ باقٕے اگر کٲنٛسہِ تہِ کینٛہہ تہِ غلطی گژھِ، جان تہٕ بہتر گٔے پردٕ پوشی کَرٕنۍ، کیٛازِ بنٛدٕ چھُ بشر، اِنسانَس ہیٚکہِ غلطی گٔژھِتھ۔ مگر وۄنۍ چھِ آسان فرق، کٲنٛسہِ عام اِنسانَس اگر غلطی گژھِ، دَپو سہلٕے چھُ، مگر یورٕ چھِ اَکھ عٲلمِ دیٖن۔ بہٕ چھُس پانہٕ شیعہ مسلکس سۭتۍ تعلق تھاوان، مگر چاہے عٲلم سُنی مسلکُک ٲسِن یا شیعہ مسلکُک ٲسِن، یِم چھِ سانہِ کلُک تاج۔ تَمہِ پتہٕ زانہِ اللہ تعالیٰ حقیٖقت کیٛاہ چھِ۔ حامی صٲبس متعلق یِم الزامات چھِ یِوان لگاونہٕ یا رِکارڈِنٛگ گٔے لیٖک، تہِ زانہِ اللہ تعالیٰ بہتر کیٛاہ چھُ، حقیٖقت کیٛاہ چھُ، پوٚز کیٛاہ چھُ، اَپُز کیٛاہ چھُ۔ تُہۍ ؤنۍزیو ضروٗر کمنٹ باکسَس منٛز تُہٕنٛز راے کیٛاہ چھِ۔ باقٕے اللہ حافظ۔